ٹاٹھیو بچو، السلام علیکم۔ ٲٹھمہِ جمٲژ ہٕنٛدۍ بچہٕ کڑان پنٕنۍ کشمیٖری کِتاب۔ اَتھ اوس اَسہِ ماچھ تُلُر سبقس ناو۔ اَتھ چھُ پَرُن دوٚیِم پیرا آز، کارکُن یا کامہِ تُلرِ۔ دَپان، یِمہٕ چھِ بے پھل مادٕ۔ گنچہِ سارے کامہِ چھِ یِمہٕ تُلرِ أنٛزراوان۔ ساروِیو کھۄتہٕ زیادٕ آبٲدی چھِ یِہٕنٛز آسان۔ أکِس گنَس منٛز چھِ اکھ رانی، 3 پٮ۪ٹھ 5 ساس کارکُن تہٕ زٕ ژور بیٚہوال یا زٕ ڈرٛوُن آسان۔ رانی چھِ گرم موسمَس منٛز ٹھوٗل ترٛاوان روزان۔ کامہِ کالَس منٛز چھِ اکھ أکِس کارکُن تُلرِ ہٕنٛزِ وٲنٛسہِ 7 ہفتہٕ۔ یِمہٕ چھِ گۄڈٕنِکۍ 3 ہفتہٕ گنَس اندر تہٕ باقی 4 ہفتہٕ نٮ۪بر کٲم کران۔ سۄلہٕ صاف کرنٕچ، راوَل کھیٛاناوٕنۍ، ہاوٕچ صفٲیی کرٕنۍ، موم ترٛاوُن، پھر بناونٕچ، ماچھَن منٛز ہُریمان آب ہیوٗ کھیٛاوُن، کھناوُن، گنچہِ رٲچھ کرٕنۍ، گن ہوادار بناوُن چھِ تِمہٕ کامہِ، یِمہٕ کارکُن تُلرٮ۪ن گۄڈٕنِکٮ۪ن 21 دۄہَن أنٛزراوان چھِ۔ 2-3 ہفتن ہٕنٛزِ وٲنٛسہِ منٛز چھِ کارکُن تُلُر نٮ۪بر نیران تہٕ یوٗر نِکٹر آب چھِ تُلرِ مایہِ اَنان۔ کارکُن چھُ ٹۄپھ دِوان۔ ٹۄپہِ دِنہٕ وِزِ چھُ زہر گۄژِ روٚس پٮ۪وان۔ اَمہِ پتہٕ کمٕے کٲلۍ چھِ مران۔ یوٗر اننہٕ خٲطرٕ چھِ کارکُن تُلرٮ۪ن یوٗر زانُن آسان تہٕ موم بناونہٕ خٲطرٕ چھُ موم گلینڈ آسان۔ وٲنٛسہِ حساب کارکُن تُلرٮ۪ن ہٕنٛز کٲم۔ دَپان، یِم کارکُن تُلرِ یا کامہِ تُلرِ چھِ، یِم چھِ بے پھل مادٕ آسان۔ مادٕ، یِم چھِنہٕ پھل دار آسان کینٛہہ، ٹھوٗل ترٛاوَن واجیٚنۍ چھِنہٕ آسان کینٛہہ۔ گنَس چھِ سارے کامہِ چھِ یِمہٕ تُلرِ أنٛزراوان۔ یِم چھِ گنَس منٛز یِم کامہِ چھِ، گن بناونٕچ، تُلرٮ۪ن ہُنٛد ماچھ کرٛنٛڈ بناوُن تہٕ یِمَے ماچھرِ چھِ یہِ أنٛزراوان، یِم بے پھل مادٕ آسان۔ ساروِیو کھۄتہٕ زیادٕ آبٲدی چھِ یِہٕنٛزٕے آسان۔ دَپان، ساروِیو کھۄتہٕ چھِ زیادَے آبٲدی آسان یِمنٕے تُلرٮ۪ن ہٕنٛز، یِم بے پھل چھِ آسان۔ أکِس گنَس منٛز چھِ اَکھ رانی آسان۔ دَپان، أکِس ماچھ کرٛنٛڈَس منٛز چھِ اَکھ رانی آسان، 3 پٮ۪ٹھ 5 ساس کارکُن تہٕ زٕ ژور بیٚہوال، زٕ ڈرٛاوُن آسان۔ دَپان، یِم چھِ 3 پٮ۪ٹھ 5 ساس کارکُن تُلرِ، گوٚو کٲم کَرَن واجیٚنۍ تُلرِ، ٹھوٗل ترٛاوَن واجیٚنۍ تُلرِ چھِ آسان، بیٚیہِ چھِ آسان زٕ ڈرٛاوُن آسان، گٔے مرد زٕ چھِ آسان۔ رانی چھِ گرمَس موسمَس منٛز ٹھوٗل ترٛاوان روزان۔ دَپان، رانی یُس چھِ، یہِ چھِ گرم موسم آسان، تَتھ منٛز چھِ سُہ ٹھوٗل روزان ترٛاوٲنی۔ کامہِ کالَس منٛز چھِ أکِس کارکُن تُلرِ ہٕنٛزِ وٲنٛسہِ 7 ہفتہٕ۔ یِم چھِ گۄڈٕنِکۍ 3 ہفتہٕ گنَس اندر تہٕ باقی 4 ہفتہٕ نٮ۪بر کٲم کران۔ دَپان، اکھ أکِس کارکُن تُلرٮ۪ن ہٕنٛز وٲنٛسہِ۔ دَپان، یُس اکھ کٲم کرن واجیٚنۍ، ٹھوٗل ترٛاوَن واجیٚنۍ تُلٕر چھِ، ہٕنٛزِ وٲنٛسہِ منٛز 7 ہفتہٕ چھِ، گۄڈٕنِکۍ 3 ہفتن چھِ گنَس اندر آسان۔ کٲشِر پٲٹھۍ ماچھ کرٛنٛڈَس اندر چھِ آسان تہٕ باقی 4 ہفتن چھِ آسان یہِ نٮ۪بر کران کٲم۔ أمِس چھِ آسان سۄلہٕ صاف کرناونٕچ، راوَل کھیٛاناوٕنۍ، ہاوٕچ صفٲیی کرٕنۍ، موم ترٛاوُن، پھر بناوُن، ماچھَس منٛز ہُریمان آب ہیوٗ کھیوٚن، گنٕچ رٲچھ کرٕنۍ، گن ہوادار بناوُن۔ یِم چھِ تِمَے کامہِ، یِم کارکُن تُلرٮ۪ن گۄڈٕنِکٮ۪ن 21 دۄہَن چھِ أنٛزراوان۔ دَپان، یِم کامہِ چھِ تِمَے کران، مطلب، یِم چھِ 21 دۄہَن، گۄڈٕنِچَن 21 دۄہَن چھِ ییٖژاہ یِم کامہِ کران۔ 2-3 ہفتَن ہٕنٛزِ وٲنٛسہِ منٛز چھِ کارکُن تُلٕر نٮ۪بر نیران۔ دَپان، 2-3 ہفتہٕ ییٚلہِ لَگان چھِ، پَتہٕ چھِ تَتھ ییٚلہِ 2-3 ہفتہٕ وٲنٛسہِ منٛز چھِ کارکُن تُلٕر نٮ۪بر نیران۔ نٮ۪بر نیران تہٕ وِکٹُر آب تہٕ تُلٕر ماے اَنان۔ سُہ چھُ اَنان پوشو پٮ۪ٹھ سُہ تُلِتھ سُہ رَس، سُے چھُ ژانان اَندَر، تٔتھۍ چھِ بَنان پَتہٕ ماچھ۔ کارکُن تُلٕر چھِ ٹۄپھ دِوان۔ کارکُن تُلٕر چھِ ٹۄپھ دِوان۔ ٹۄپھ دِنہٕ وِزِ چھُ یہِ زَہر گۄژِ ؤسِتھ پٮ۪وان۔ دَپان، یُتھ یہِ ٹۄپھ چھِ دِوان، تیُتھُے چھُ أمۍ سُنٛد یہِ زَہر پٮ۪وان ؤسِتھ۔ اَمہِ پَتَے چھِ یہِ کَمَے کٲلۍ مَران۔ یوٗر اَننہٕ خٲطرٕ چھِ کارکُن تُلٕر یوٗر زاننہٕ آسان تہٕ موم بَناونہٕ خٲطرٕ چھُ موم گٕلینٛڈ آسان۔ دَپان، یُس یہِ، اَمہِ پَتہٕ چھِ کَمَے کٲلۍ یہِ مَران۔ یُس یوٗر اَنان چھِ خٲطرٕ چھِ کارکُن تُلٕر یوٗر زانُن آسَن واجِنۍ۔ یُس یہِ اَنان چھِ یہِ رَس کٔڑِتھ پوشو منٛز، موم بَناونہٕ خٲطرٕ چھِ موم گٕلینٛڈ آسان۔ وٲنٛسہِ حِساب کارکُن تُلرٮ۪ن ہٕنٛز کٲم۔ دَپان، یَس ییٖژاہ وٲنٛس آسہِ، تَس وٕچھو کۭژاہ کٲم چھِ کَرٕنۍ یِمَن کامہِ کَرَن واجٮ۪ن وٲنٛسہِ حِساب۔ یُس 1 پٮ۪ٹھ 3 دۄہ یُس وٲنٛسہِ آسہِ، خانَن ہٕنٛز صفٲیی تہٕ پٲلِش کَرٕنۍ۔ أمِس چھِ خانَن ہٕنٛز صفٲیی تہٕ بیٚیہِ چھَس پٲلِش کَرٕنۍ۔ أمۍ سٕنٛز کٲم چھِ یِہوٚے۔ 3 پٮ۪ٹھ 6 دۄہ زیٖٹھ لاوَر پوٚتُر اَنٕنۍ۔ 6 پٮ۪ٹھ 10 دۄہ لۄکٕٹۍ لاوٕرۍ پٔتٕرۍ اَنٕنۍ۔ 8 پٮ۪ٹھ 12 دۄہ رانی کھیٛاوٕنۍ تہٕ چاوٕنۍ۔ یُس رانی بَچہٕ کٲشی چھِ کَران، ٹھوٚل کٲشی چھِ کَران، تہٕ سُہ چھُکھ پٮ۪وان کھیٛاوٕنۍ تہٕ چاوٕنۍ۔ 21 پٮ۪ٹھ 18 دۄہَن گوٚو ہاوٕچ صاف کَرُن۔ گوٚو مطلب یہِ گَنہٕ یہِ کَرُن صاف۔ 10 پٮ۪ٹھ 20 دۄہ گوٚو موم ترٛاوُن تہٕ پھر بَناوُن۔ 18 پٮ۪ٹھ 20 دۄہَن گوٚو ہاوٕچ رٲچھ راوَٹھ کَرٕنۍ۔ یِمَن چھِ اَتھ موچھ توٚمرِ چھِ پٮ۪وان رٲچھ کَرٕنۍ۔ 21 پٮ۪ٹھ مَرنَس تام یوٗر نِکٹَر آب تہٕ تُلرِ ماجہِ سارُن۔ 21 پٮ۪ٹھ مَرنَس تام یِمَن چھِ آسان یوٗر نِکٹَر آب اَنُن، بیٚیہِ چھُکھ تُلرِ ماے سارُن۔ بیٚہوار یا نَر تُلٕر۔ یِم آسہٕ مادٕ تُلرِ، یِم چھِ نَر تُلٕر۔ یِم چھِ تِمو ٹھوٗلو پٮ۪ٹھ پٲدٕ گژھان، یِم نٮ۪بر باجراونہٕ چھِ آسان آمٕتۍ۔ دَپان، یِم چھِ تِمَے ٹھوٗلو پٮ۪ٹھ یِوان پٲدٕ گژھان، یِم نٮ۪برَے باجراونہٕ چھِ آمٕتۍ، یِم کٲشِر پٲٹھۍ پھَلدار چھِ آسان۔ یِم چھِ رانی ہٕنٛدِ کھۄتہٕ ژھوٚٹۍ۔ گوٚو کُیِن، یُس رانی چھِ وَنان اَتھ، أمِس اِنٛگلِش پٲٹھۍ چھِس وَنان کُیِن، کٲشِر پٲٹھۍ چھِس وَنان رانی۔ دَپان، یہِ ہسا چھِ ژھوٚٹ آسان یِہِنٛدِ کھۄتہٕ، کارکُن تُلرِ کھۄتہٕ چھِ آسان زیٖٹھ۔ یِم چھِنہٕ کانٛہہ کٲم کَران، بلکہِ باقی تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ چھِ زیادٕ کھٮ۪وان۔ دَپان، یِم چھِنہٕ کانٛہہ کٲم تہِ کَران، مگر باقی تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ چھِ زیادٕ کھٮ۪وان روزان۔ خۄراکٕچ کٔمی گژھنہٕ کِس صوٗرت منٛز چھِ یِم گَنہٕ منٛز نٮ۪بر کَڑنہٕ یِوان۔ دَپان، ییٚلہِ ہسا خۄراکٕچ کٔمی چھِ گژھان، رِزقٕچ کٔمی چھِ گژھان یِمَن، یِم ہسا چھِ تَتھ صوٗرتَس منٛز یِوان نٮ۪بر کَڑنہٕ۔ تہٕ نٮ۪بر کُنہِ چھِ کینٛژَن گھنٹَن منٛز بۄچھِ بۄچھِ کران مَران۔ دَپان، کینٛہہ چھِ کینٛژَن گھنٹَن منٛز بۄچھِ بۄچھِ کران۔ یِمَن چھِ آسان بۄچھِ لٔجمٕژ واریاہ، یِم چھِ مَران۔ بیٚہوار تُلٕر چھِ گَنَس منٛز وۄپَر گَنَس منٛز گژھنہٕ کانٛہہ پابنٛدی۔ دَپان، یُس بیٚہوال تُلُر، یُس یہِ مطلب مرد چھِ آسان، نَر چھِ آسان، أمِس چھِنہٕ وۄپَر گَنَس منٛز، وۄپَر ماچھ کرٛنٛڈَس منٛز چھِنہٕ أمِس گژھنَس کانٛہہ تہِ پابنٛدی۔ یَتھ گَنَس بیٚہوال تُلُر ختم آسہِ گٔمٕژ، یَتھ ہسا یِم مرد ختم آسَن گٔمٕتۍ، نَر تُلٕر آسَن ختم گٔمٕتۍ، تَتہِ ہیٚکہِ یہِ گَنچَن بیٚہوال تُلرٮ۪ن دَن دِتھ۔ اگر رانی یا کارکُن تُلٕر گَنَس منٛز اَژِ، تَس پٮ۪ٹھ چھُ حملہٕ یِوان کرنہٕ۔ دَپان، اگر ہسا رانی یا کارکُن کُنہِ گَنَس منٛز اَژِ، مطلب، کُنہِ کٲنٛسہِ ہٕنٛدِس گَنَس منٛز اَژِ، غٲر گَنَس منٛز، کٲشِر پٲٹھۍ وۄپَر ٲلِس منٛز اَژِ، تَس پٮ۪ٹھ چھِ یِوان حملہٕ کرنہٕ، سُہ چھُ یِوان تٔتھۍ موقعس پٮ۪ٹھ مارنہٕ۔ بیٚہوال چھِ نَر تہٕ مگر یِم چھِ یا یِمو منٛز کانٛہہ اَکھ چھِ رانی سۭتۍ جِنسی میل کران تہٕ رانی چھِ ٹھوٗل ترٛاوان۔ دَپان، یہِ چھِ آسان بیٚہوال تُلٕر نَر۔ یِتھ پٲٹھۍ چھِ یِم نَر تمام تُلرٮ۪ن ہٕنٛدۍ مٲلۍ تہٕ رانی چھِ گَنٕچ مٲج۔ دَپان، یہِ ہسا چھِ، دَپان، یہِ چھِ گَنہٕ خٲطرٕ، یِتھ پٲٹھۍ چھِ نَر تمام تُلرٮ۪ن ہٕنٛدۍ مٲلۍ تہٕ رانی چھِ گَنٕچ موج آسان۔ بیٚہوال تہٕ یٔڈ ٲسِتھ چھِ اَتھ اَکھ فٲیدٕ زِ یِم گَنَس منٛز گرمی پٲدٕ کران۔ دَپان، بیٚہوال تہٕ یٔڈل ٲسِتھ چھِ، دَپان، یُس ہسا کھٮ۪ن کھور چھُ کران زیادٕ، یہِ بیٚہوال نَر چھِ آسان، تٔمۍ سُنٛد چھُ اَکھ فٲیدٕ تہِ زِ گَنَس منٛز چھِ گرمی گژھان پٲدٕ۔ ماچھِ تُلرٮ۪ن ہٕنٛدۍ حیٲتی مرحل۔ گوٚو، پرٛٮ۪تھ کانٛہہ تُلرِ بٲقی سُہ رانی آسہِ، چھِ ٹھوٗلو منٛز نیٖرِتھ مۄہر شکلہِ آسان۔ اِہِنٛدِس اَتھ روٗپَس چھِ وَنان گۄڈٕ روٗپ۔ ٹھوٗلو منٛز نیران چھِ لاوالا کَٹ آسان۔ پَتہٕ چھِ کھیٛاوان کران تہٕ بَڑان۔ 5 دۄہَن تام چھِ کارکُن تُلٕر أمِس پٔتٕر اَنناوان تہٕ اَدٕ چھِ لاوُر شۄنٛگ ترٛاوان۔ اَمہِ برٛونٛہہ چھِ یِمو پانَس أنٛدۍ أنٛدۍ گۄژٕ ییران تہٕ سیٖل اَنٛدَس نیٚبرِمِس اَنٛدٕ کِنۍ أنٛدِس کَن کۄلَس تھاوان۔ کامہِ تُلرَر چھِ منٛزٕ روٗپ پٮ۪ٹھ سیٖل کران۔ اَتھ پٮ۪ٹھ 15 دۄہَن تام اَتھ مرحلَس منٛز روٗزِتھ چھِ بٔڑ تُلٕر سیٖلہِ منٛز نٮ۪بر نیران۔ ٹاٹھیو بچو، اَسہِ مۄکلو یہِ پٔرِتھ، سبق مۄکلو اَسہِ پٔرِتھ۔ پگاہ کرو أسۍ اَمِکۍ الفاظ معنی تہٕ بیٚیہِ کرو سوال اَمِکۍ۔ باقی والسلام۔